السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ برونٛہہ پکناوان کرو أسۍ أزکِس ویڈیوس منٛز پیش مضموٗنِ خلافتُک درد۔ پننِس پٔتمِس ویڈیوس منٛز کوٚر اَسہِ اَمہِ مضموٗنُک مدح پیش تہٕ از پکو برونٛٹھ اَمہِ مضموٗنُک درد ہٮ۪تھ۔ مضموٗنٕکۍ مصنف چھِ الحاج آغا سید عباس الموسوی الصفوی۔ اللہ تعالیٰ دِیِن یِمن زیٖٹھ وٲنٛس، یِہُنٛد سایہِ تھٲیِن تادیرس پٮ۪ٹھ باقی، یِمن دِیِن زورِ قلم زیادٕ۔ ؤلِو کرو پیش مضموٗنِ خلافتُک یہِ درد۔ تۄہہِ چھم گُزٲرِش زِ تُہۍ ٲسۍزیو چینل لایک کران، سبسکرائب کران تہٕ پننٮ۪ن دوستن تام واتناوان، شُرٮ۪ن، بٲژن، کورٮ۪ن، بیٚنٮ۪ن تہٕ ماجن تام واتناوان، تاکہِ تِم تہِ گژھن مستفید تہٕ تِمن تہِ روزن ذہنس منٛز مرثین ہٕنٛدۍ الفاظ، صحیح الفاظ تہٕ صحیح وزن۔ پھیرتھ گٔے شاہ حسینس یزیدن حکومت۔ کوٚرہس ڈاس کربلا اکھ پہرا۔ منٛز کربلا روٚٹہس آب ٲستھ مالا مالو۔ تریشہِ بۄچھِ ۂتۍ تھٲوہس خۄردٕ سالو۔ اوس یژ ودان ییٚلہِ گٔژھ آمادٕ مرنس مظلوم جمال۔ عزمِ جہاد کوٚرمُت گوٚنٛڈمُت مرنون سلاح۔ ٲسۍ اکھ أکِس رٹان نالو۔ سوسنۍ آمٕتۍ مرنہٕ نہِ گٔیہِ لو۔ گٔے اَکہِ اَکہِ نیران میدان۔ امام حسینس بٲے تہٕ گابرو۔ وٲژ ییٚلہِ نوبت مرنس شاہ اکبرس، آو رخصتس خۭمس اندرو۔ گوٚٹ گاو مندِ نین بی بان، ییٚلہِ کران مرنہٕ سکھا رو۔ آس بیٖبہٕ تس نال رٹان میٖٹھۍ دیوان۔ برپا کوٚرُکھ محشرو۔ اوسُکھ دِلاسہٕ دِوان سُہ نوجوان۔ مت ؤدِتو کٔرِتو صبرو۔ ہٮ۪تھ رۄخصت بیٖبن پٲرِتھ کفن، مرنس پٮ۪ٹھ گوٚنٛڈ کمرو۔ وٲتِتھ مٲدان گوٚو گُمان۔ فوجس آو پیغمبرو۔ یۄس ہر طرف خوٗنخوار کماندار، لٲیہس نیزٕ تہٕ تیٖرو۔ خداے واے گوٗرِ پٮ۪وان اوس کران۔ آبہٕ آبہٕ علی اکبرو۔ روٗد نہٕ اِمامس حالا، دیُتُن صدا۔ بیٚنہِ میٲنۍ، مےٚ پھُٹوم کمرو۔ انت یا زینبا ذوالجناح، بہٕ وٕچھہن قداوار کتہِ پیوم پتھرو۔ بیٚنہِ دٔدیٲے چھم نہٕ یِوان وۄتھا، وَنَے کیٛاہ؟ پوٚتُر دود چھُ سٮ۪ٹھاہ سخت ترو۔ آہہِ مرگو درٛاو لٮ۪ل کران پوٚتُر مول اوس کران پوترو، پوترو۔ ادٕ سیدِ شہدا دِیہِ صدا، پیوم کتہِ علی اکبرو۔ پۄپھ دٮ۪دٕ ژھانٛڈان چھے دپان، ولو میانہِ مہراز پوترو۔ ادٕ ییٚلہِ مرنہِ درٛاو امامِ زمان، روٚٹُس بیب سکیٖنن دامنو۔ ادٕ ییٚلہِ مرنہِ درٛاو امامِ زمان، روٚٹُس بیب سکیٖنن دامنو۔ بابو گیام پٮ۪ٹھ فراتس چچ بابو اننہِ آبو۔ سُہ آم نہٕ واپس، چھَس انتظارس تسٕنزے مایہِ۔ بابو، ژٕ مت نیر تہٕ مےٚ بے کسہِ مت تراو تم تنہایی۔ ادٕ ہیٚژ کۄچھِ بابن عٲلی جنابن، چھَس پۄپھ دٮ۪دٕ ہمرایہِ۔ ادٕ میٖٹھۍ دِتنس کٔرٕن حوالہٕ زینبس، یہِ چھے میانہِ جایہِ۔ بیٚنہِ دٮ۪دِ یِہوٚے لولہ بٔرۍزٮ۪س تسلا دیٖزٮ۪س، ترٛٲوۍزٮ۪ن نہٕ جُدایی۔ یہِ آسی مےٚ ژھانٛڈان، ٲسۍزٮ۪س دِل رچھان، لگٮ۪س یُتھ نہٕ گرٛایہِ۔ ییٚلہِ مرنہِ درٛاو شاہ پَرٕ واتان آو۔ یا حسین لگے بلائے۔ صلی اللہ علیک یا ابا عبداللہ، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ التماس دعا۔